اللہ الرحمن الرحیم۔ آز چھِ أسۍ پَران کلاس نمبر 3، مبتدا بترکیب اشارہ و مشار الیہ۔ یعنی مبتدا چھُ اَسہِ بَنان اسم اشارہ تہٕ مشار الیہ۔ اسم اشارہ چھِ تَتھ وَنان، ییٚمہِ سۭتۍ أسۍ کُنہِ چیٖزَس کُن اشارٕ کران چھِ۔ تہٕ مشار الیہ چھِ تَتھ وَنان، یَتھ کُن أسۍ اشارٕ کران چھِ۔ بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ تۄہہِ، اسم اشارہ چھِ تَتھ وَنان، تَتھ اسمَس وَنان، ییٚمہِ سۭتۍ أسۍ کُنہِ چیٖزَس اشارٕ کران چھِ۔ مشار الیہ گوٚو، یُکُن أسۍ اشارٕ کرو۔ گۄڈٕنیُک جملہٕ چھُ اَسہِ، ذالک الکتاب صادق۔ ذالک الکتاب صادق۔ ذالک چھُ چوٗنٛکہِ اسم اشارہ، الکتاب چھُ مشار الیہ۔ تُہۍ وٕچھِو یہِ وارٕ، ذالک چھُ اسم اشارہ اور الکتاب چھُ مشار الیہ۔ اسم اشارہ مشار الیہ رٔلِتھ چھِ پتہٕ یہِ عدد مبتدا بنان۔ سمجھ آوا؟ البتہ اگر بہٕ ذالک الگ لیکھٕ، پتہٕ لیکھٕ کتابٌ، تیٚلہِ بنہِ ذالک الگ اسم اشارہ مبتدا اور کتابٌ بنہِ الگ مشار الیہ، پتہٕ بنہِ خبر۔ ییٚلہِ بہٕ ذالک الکتاب وَنہٕ، تَمہِ گٔڑِ چھُ بنان یہِ اسم اشارہ مشار الیہ دۄنوَے اِکوَٹَے بٔنِتھ مبتدا۔ آیا سمجھ؟ اَمہِ پتہٕ چھُ صادقٌ۔ صادقٌ چھُ چوٗنٛکہِ اسم فاعل، اسم فاعل فاعلٌ کِس وزنس پٮ۪ٹھ، اَتھ منٛز چھُ ہُوَ ضمیٖر، یُس زن پوشیٖدٕ چھُ، اَمیُک فاعل بنان۔ پتہٕ ییٚلہِ اسم فاعل پننِس فاعلس سۭتۍ رلہِ، یہِ چھُ بنان شبہ جملہ اسمیہ، بٔنِتھ چھُ پتہٕ یہِ اَتھ بنان کیٛاہ؟ خبر۔ مبتدا ییٚلہِ پننہِ خبرِ سۭتۍ رلان چھُ، یہِ چھُ بنان جملہ اسمیہ خبریہ۔ گوٚو، یہِ گوٚو گۄڈٕنیُک جملہٕ اَسہِ، یُس اَسہِ کمپلیٖٹ گوٚو۔ اَمہِ پتہٕ چھُ اَسہِ دوٚیِم جملہٕ، ھذا القلم نفیسٌ۔ ھذا، ھذا القلم، یوٚتام ھذا چھُ، یہِ چھُ اسم اشارہ، القلم، یہِ چھُ مشار الیہ۔ اسم اشارہ تہٕ مشار الیہ، یِم دۄنوَے چھِ بنان مبتدا۔ سمجھ آو؟ اَمہِ پتہٕ چھُ نفیسٌ۔ نفیسٌ چھُ چوٗنٛکہِ یہِ چھُ صفت مشبہ۔ صفت مشبہس منٛز چھُ آسان ہُوَ ضمیٖر، یُس زن پوشیٖدٕ اَمیُک فاعل چھُ آسان۔ اور صفت مشبہ ییٚمہِ گٔڑِ پننِس فاعلس سۭتۍ رلان چھُ، یہِ چھُ بنان شبہ جملہ اسمیہ خبر۔ پتہٕ چھُ مبتدا ییٚلہِ پننہِ خبرِ سۭتۍ رلان چھُ، یہِ چھُ بنان جملہ اسمیہ خبریہ۔ یِم گٔے زٕ جملہٕ۔ اَمہِ پتہٕ ترٛیٚیِم، ھذہ المرأۃ صالحۃ۔ ھذہ المرأۃ پوٚر مےٚ اَمہِ موٗجوٗب، ییٚلہِ اَتھ چھِ وَنان امرأۃ، أسۍ ییٚلہِ الگ آسہِ، ییٚلہِ یِکوَٹَے آسہِ، تیٚلہِ چھِ پَران اَتھ مرأۃ، یہِ گژھِ تھاوُن یاد۔ مرأۃ نہٕ کینٛہہ، مرأۃ گٔے شیٖشہ۔ ھذہ المرأۃ صالحۃ۔ ھذہ چوٗنٛکہِ اسم اشارہ، یہِ چھُ لگان مؤنثس اَسہِ۔ المرأۃ چوٗنٛکہِ یہِ چھُ مشار الیہ، لہذا یہِ چھُ مؤنث، اَتھ صوٗرتس منٛز اوٚن اَسہِ ھذہ اَوَے۔ اسم اشارہ ییٚلہِ پننِس مشار الیہ سۭتۍ رلہِ، یہِ بنہِ سیوٚدُے مبتدا۔ صالحۃ چوٗنٛکہِ یہِ فاعلۃ، فاعلٌ، فاعلان، فاعلون، فاعلۃ۔ یِتھَے پٲٹھۍ چھُ صالحۃ، یہِ چھُ فاعلۃ کِس وزنس پٮ۪ٹھ، یُس زن مؤنث چھِ۔ اسم فاعل، اَتھ منٛز چھُ ضمیٖر، ہی ضمیٖر پوشیٖدٕ فاعل۔ یعنی ییٚلہِ مذکر آسہِ، تیٚلہِ گوٚو ہُوَ کَرُن پوشیٖدٕ نٮ۪بر فاعل، ییٚلہِ مؤنث آسہِ، تیٚلہِ گوٚو ہی کَرُن پوشیٖدٕ فاعل۔ یہِ ہی ضمیٖر یُس فاعل چھُ بنان، اسم فاعل ییٚلہِ پننِس فاعلس سۭتۍ رلان چھُ، یہِ چھُ بنان شبہ جملہ اسمیہ۔ پتہٕ چھُ بنان یہِ خبر۔ مبتدا ییٚلہِ پننہِ خبرِ سۭتۍ رلہِ، یہِ چھُ بنان جملہ اسمیہ خبریہ۔ انشاء اللہ تۄہہِ آسہِ سمجھ آمُت۔ تہٕ آز کوٚر اَسہِ نوٚو طریٖقہٕ استعمال، تہٕ اَسہِ چھِ نوٹ کٔرۍ گۄڈٕ تیار، تَمہِ پتہٕ کوٚر اَسہِ اَدٕ لیکچر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔